چایہِ دام أمۍ تہِ کٔر سے بہٕ پاگل۔ مےٚ پھٹایہِ یَڑ دۄہَس، مےٚ لگان بۄچھِ تہٕ بہٕ روزے روزدر۔ اما یہِ غنی انگریز کتہِ چھُ سون، ہاں؟ ژیرے گوٚو، خبر کتہِ آسہِ۔ أمۍ آسہِ گۄڈٕنیتھ رٔٹمٕژ أنٛدرٕ بتہٕ لیجا وُران۔ کیٛاہ وَنہٕ بہٕ أمِس تہِ، أمۍ بٲے تے بہٕ کھیوٚوُس۔ اوہ، اوہ، اوہ۔ تو ژٕے آو۔ تو شنٛگ، شنٛگ، شنٛگ۔ مےٚ گوٚو بَتہٕ، بَتہٕ زیادٕ۔ ژےٚ آسی گوٚمُت زیادٕ۔ چٲنی درٛے گوٚو مےٚ بَتہٕ زیادٕ۔ مےٚ چھِ پَتہ۔ مےٚ ما چھِ دۄہ ما چھِ مےٚ باسان کِہیٖنۍ۔ کٔژ کوینٹل وٕڈٲیِتھ ژٕ اَندر؟ کٔرۍزِ نہ مےٚ کوینٹل کھے نہٕ، مےٚ کھے خربُز کھنٛڈ کھے مےٚ اکھ۔ بیٚیہِ چھِ ترٛیش قطرٕ اکھ چوٚمُت مےٚ بس۔ چوٚمُت ہے چھی لگیو۔ ژٕ کر کٲم، بس چوٚمے لگہِ۔ مےٚ کٔرۍزِ صُبحٲے 5 بجہِ آلو۔ تُل، تُل، کیٛازِ؟ ژےٚ کوٚت چھی گژھُن 5 بجہِ؟ سحر کھٮ۪کھ نا 5 ہتو ؤسِو ترٛٹھ، 7 بجے چھِ کھٮ۪وان عام تہٕ گام ییٚتہِ۔ ژےٚ نَے چھےٚ نہٕ پَیی، وُنی 7 بجہِ چھِ کھٮ۪وان۔ ؤلِو، ؤلِو۔ 5 بجے چھِ کھٮ۪وان۔ 5 بجہِ چھو؟ 5 بجہِ۔ اَدٕ مےٚ کٔرۍزِ 7 بجہِ آلو۔ بہٕ چھُس کھٮ۪وان، بہٕ شۄنٛگٕے، کھٮ۪وان۔ تُل۔ شۄنٛگ، شۄنٛگ۔ مےٚ یہِ فون کوٚت گوٚو؟ یِم جانوَر گژھان چھِنہ، ییٚتہِ کَتہِ چھِ شۄنٛگان؟ أمۍ کوٚرُس بہٕ پریشان۔ بہٕ کَرے گۄڈٕ جانَس فون، مےٚ کٔرۍ صُبحٲے سُلے فون۔ ہیلو۔ ہے شۄنٛگکھے؟ مےٚ ووٚنمَے ہے زُو پَنُن صُبحٲے کٔرۍ ژٕ مےٚ 5 بَجہِ فون، ہہ؟ مےٚ چھِنہ یہِ نار موکُل چھِنہ مےٚ ییٚتٮ۪ن بِہِتھ ہے۔ یہِ چھِ کھٮ۪وان 5 بَجہِ ہُنٛد سحر کھٮ۪وان 8 بَجہِ۔ تَوَے بَلاے لَگَے، مےٚ کٔرۍ زِ سُلے پَہمَتھ آلو۔ تہٕ ؤسِو ترٛٹھ، یہِ کٔمۍ سۭتۍ چھُکھ فون کران راتھ کیُتھ؟ نہ، یہِ چھُ مےٚ جانو۔ کُس ہیوٗ جانو؟ وَتو ؤسِو ترٛٹھ، بہٕ چھُس دَپان، ژےٚ چھِ روزدار روزان تہٕ شامَس گوٚو مےٚ کَنَس تَل وَننہِ جانو، جانو، ؤسِو ترٛٹھ۔ نہ، نہ، أمِس دوٚپ مےٚ کٔرۍ زِ صُبحٲے سُلے آلو۔ فون کٔرۍ زِ مےٚ تہٕ بہٕ کھٮ۪مہٕ سحر۔ ہتو، سۄ چھے روزان روزدار پَکہٕ۔ پَکہٕ، تٔمِس پھُٹ نہٕ وُنہِ اَکھ دۄہ تہِ۔ تُل، تُل۔ أسۍ ہا چٲنۍ پٲٹھۍ دُہٕلۍ کھاو۔ اچھا، مےٚ چھِ پَتہ، بہٕ کیٛاہ دُہٕلۍ کھاو؟ شۄنٛگ، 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 شۄنٛگ۔ پھُٹ نہٕ اَکھ دۄہ۔ ژےٚ چھے نہٕ نیٚنٛدٕر، چھے نا؟ تہٕ کَتہِ چھَم نیٚنٛدٕر یِوان؟ شۄنٛگ، شۄنٛگ۔ ژےٚ لوگُتھ کَنَس نِش مےٚ وَنُن۔ اچھا، جانو۔ تُل، بہٕ نہ کَرٕ نہٕ، شۄنٛگ۔ نیٚبرٕ کنہِ شاید ژوٗر اَسہِ پیٚمٕتۍ۔ نہ، نہ، ترٛٹھ چھے ژےٚ تہِ۔ یہِ چھِ سحر خان ڈول وایان۔ سحر خان چھو، أمِس چھُنہ سُہ۔ نہ، بہٕ چھُس دَپان، کَمَن دِتُکھ روٚف؟ تُلہٕ، تُلہٕ، شۄنٛگ، شۄنٛگ۔ ژےٚ چھُے نا وۄتھُن، وۄتھ تھوٚد کھےٚ سحر۔ نہ، وُنے سُل چھِ، ییٚکیٛاہ وۄتھان۔ سُل چھا؟ تُل، تُل۔ یہِ کَتہِ دیُت مےٚ شۄنٛگنہٕ، زَن چھِ گنٛڈ گژھان۔ گۄڈٕ کَرو گۄنہو بس۔ اَتو، اَتو وٲے۔ بُنیُل گوٚو، بُنیُل۔ بُنیُل کَتہِ گوٚو؟ یہِ کیٛاہ زَن چھُکھ آٹوٗ چلاوان؟ ژےٚ نے مےٚ شۄنٛگنَے دیُتُتھ نہٕ۔ کیٛاہ سا ہیلی کاپٹر چلاوان، وۄنۍ چھا ترٛٹھ ؤلۍ ؤلۍ۔ ژےٚ بہٕ نیٚنٛدٕر تہِ ٲس مےٚ۔ ژٕ شۄنٛگ ہُتنَس، بہٕ شۄنٛگہٕ کوٗنَس کُن وۄنۍ۔ اَتھ کر، یہِ کر کنٹرول تھوڑا۔ کیٛاہ کوٚر؟ یہِ کیٛاہ چھُکھ کران؟ تُل، تُل، شۄنٛگ ژٕ، شۄنٛگ۔ بہٕ چھُس دَپان، کیٛاہ گوٚو یَتھ أزکِس وقتَس منٛز بَنٲنی چھُنہٕ کٲنٛسہِ نِش شۄنٛگُن۔ ہتا او شۄنٛگو۔ تُل، تُل، بہٕ نہ چھُس کینٛہہ وَنان ژےٚ، تُل، ژٕ آرامہ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ یَتھ آبتَس کٔرِتھ۔ نالہِ، اَتھ چھُے تھوٚپ آمُت۔ تھوٚپ ہو۔ وۄتھ تھوٚد۔ بہٕ کوٚرُس بہٕ پریشان۔ لایان ییٚتنَس۔ کَتہِ دیُتتھم شۄنٛگنہٕ ژےٚ تہِ کِہیٖنۍ؟ تُل، تُل، ژٕ شۄنٛگ، ژٕ شۄنٛگ، ژٕ شۄنٛگ۔ یَتھ نالہِ تھوٚپ کٔرِتھ تُل، نیر۔ تُل، بہٕ شۄنٛگہٕ یوکُن۔ بہٕ تھاو چونٛٹھ وۄنۍ یوکُن امریکہ کُن۔ شۄنٛگ روز ہوکُن۔ وۄنۍ کَرٕ بہٕ کٲم، وۄنۍ کھٮ۪مہٕ بہٕ سحر، ٹایم تہِ آسہِ ووتمُت۔ ہاں؟ ییٚتے 9 چھِ بجیمژٕ۔ آ، خۄداے میٛانہِ، کَرٕ بہٕ أمِس فون، بہٕ وٕچھِ یہِ چھا روٗدمُت روزدار، أمۍ کیٛازِ کوٚر نہٕ فون؟ ہیلو۔ ہے، ژےٚ مےٚ وَنے مےٚ کٔرۍ زِ فون، ژےٚ نے فونٕے کوٚرُتھ نہٕ۔ مےٚ نہ روٗدُے نہٕ یادٕے، مےٚ دوٚپ ژٕ آسَکھ پننہِ فِکرِ ووٚتھمُت، ژٕ کیٛاہ 5 وُہُر بچہٕ چھُکھ؟ ہے، پننہِ فِکرِ کیٛاہ وۄتھان، ژےٚ مےٚ کالہٕ ووٚنُے کَن پٲے پٲے۔ مےٚ اوسُے فون ڈاوُن، اچھا۔ مےٚ روٗدُے نہٕ مےٚ یادٕے۔ اچھا، تُل سہلٕے چھُ۔ ژٕ چھَکھ روزدار پانہٕ؟ بہٕ چھَس روزدار۔ ہے، پَکہٕ۔ ہتا ہو، جانہٕ مرگا۔ پتہٕ تھوٚد۔ کیٛاہ حظ یہِ؟ سورُے، مےٚ پھُٹ آز دۄہ چانہِ سۭتۍ۔ پھُٹا دۄہ؟ زَن اوسُکھ کالہٕ ٹرٛینہِ کٔلیٖنر۔ ہتو ؤسِو ترٛٹھ ؤلۍ ؤلۍ، مےٚ کیٛاہ کوٚرُے ژےٚ وۄنۍ، ہاں؟ کالہٕ نہٕ ژےٚ مےٚ ووٚنُے اَتھ دِزِ پھَش۔ کیٛاہ؟ اَتھ اوسُے تھوٚپ آمُت ییٚکیٛاہ ییٚتٮ۪ن۔ تھوٚپ تھوٚپ۔ کوٚڑتھَس؟ مےٚ کوٚڑ وۄنۍ۔ اچھا وَتھ تھوٚد نیر، وۄنۍ چھُکھ دُہٕلۍ کھاو۔ ژےٚ کٔمِس تام جانوَس کالہٕ وَنییُتھ؟ دَپیوتھَس مےٚ کٔرۍزِ صُبحٲے سحرَس فون، تٔمۍ کوٚرُے نا؟ سا پانہٕ دُہٕلۍ کھاو۔ دُہٕلۍ کھاو چھا؟ ہتو ؤسِو ترٛٹھ، ژٕ روزے تیٖژ کوٗر وٕنکیٚس دُہٕلۍ۔ نہ، روزدَرٕے چھِ، وۄنۍ کَتہِ وَنَے؟ روزدَر آسہِ پَکان، مےٚ چھا پَتہ، ژٕ وَن تہٕ نہ، روزدَرٕے چھِ۔ ژٕ وَن بَلاے۔ وَنَے مےٚ اَپُز۔ تَلہٕ مےٚ ہاو اُہُنٛد فوٹو، بہٕ تہِ وٕچھان۔ فوٹو ہاوے بہٕ ژےٚ۔ ہاو، ہاو۔ وٕچھ سا، اَصٕل چھا؟ ہے، یہِ چھِ لایق، بَڑٕ لایق، بَڑٕ لایق۔ یہِ چھِ ژٕ کَر کٲم۔ خاندٲنی چھِ یہِ۔ ژٕ کَر کٲم، مےٚ چھُ گژھُن شہر تامَتھ ہو۔ گۄڈٕنٮ۪تھ یِمَے بہٕ أنٛدرٕ گۄڈٕنٮ۪تھ چاے۔ بیٚیہِ چھےٚ مان ژٕ، تھاو نا بہٕ گۄڈٕنٮ۪تھ پیٹ پوٗجا کٔرِتھ۔ اَہَن، وَتھ، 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 وَتھ۔ وۄنۍ کَرٕ بہٕ کٲم، وۄنۍ شۄنٛگہٕ بہٕ بیٚیہِ 12 تام۔ تہٕ شۄنٛگ۔ پَتہٕ واتہِ نٮ۪ماز ٹایم، پَتہٕ گژھٕ بہٕ نٮ۪ماز پَرنہِ۔ وۄنۍ درٛامُت۔ اچھا، وَتھ، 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 وَتھ۔ روز، روز أتی مۄنڈا۔ بجے کٔژ؟ بجے 12۔ وۄنۍ وۄتھے بہٕ تھوٚد۔ وۄنۍ بِستر وِستر تھاوُن ہوکُن۔ ژیر تہِ گوٚو۔ أمۍ کیٛاہ بہٕ کوٚر فون؟ ہیلو۔ ہے، میون جانو چھا روزدار؟ بہٕ چھَس روزدار۔ وۄنۍ قسم ہا مے تتھ روز۔ چونُے قسم، بہٕ چھَس روزدار، ژےٚ کیٛاہ گوٚے؟ وَلہٕ وۄنۍ۔ زانان خۄدا، مےٚ چھِنہٕ بِہِتھ گۄڈٕ۔ نہ، بہٕ چھَس روزدار، چونُے قسم، بہٕ چھَس روزدار۔ تیٚلے کَرہَکھ ژٕ مےٚ صُبحٲے فون۔ صُبحٲے کَرہے بہٕ فون، ووٚنمَے نا، مےٚ اوسُے فون سُچ آف۔ اچھا، تُل تہٕ بیٚہہ۔ آ سا تُل۔ مےٚ چَمَے چاے دام، أمۍ تہِ کٔر سے بہٕ پاگل۔ مےٚ پھٹایہِ یَڈ دۄہَس، مےٚ لَگان بۄچھِ تہٕ بہٕ روزے روزدار۔ اوہ، اوہ، اوہ۔ یَڈ تہِ گوٚو کَم، مگر ؤژھ تہِ کَتہِ برابر لیٚج کِنۍ أڑٕے وٲج مےٚ۔ مو جانوَر کوٚت گوٚو؟ سُہ نہ چھُنہٕ نوٚنُے کُنہِ۔ آسہِ خبر کوٚت گوٚمُت، مےٚ کٔرٕن یٔڈ صحیح دَگ۔ اوہ، اوہ۔ او، رَٹو، رَٹو، کھیوٚو۔ ہے، یہِ کیٛاہ اوٚنُتھ؟ مےٚ تھایو اِفطارنَس بَتہٕ توتہِ پانَس کیُتھ، اَدٕ سُہ چھُے سورُے تَتہِ بُڑومُت، وۄنۍ بَچو یہِ، یہِ تہِ کھےٚ۔ چٲنی دٔری چھِ مےٚ یٔڈ دود، مےٚ کھے ہاکھٕے کھے مےٚ، مےٚ کَتہِ کھے فُل؟ تو ؤسِو ترٛٹھ اَتھ ہاکھ کھٮ۪نَس۔ ؤلۍ، ؤلۍ، یَوٕ چھُے سورُے تھوٚمُت أنٛدرٕ کوٗٹھ کباڑا بٔچھرٲوِتھ، یہِ بَر اَتھ ڈسٹ بِنَس منٛز، مۄکلاو یہِ تہِ وۄنۍ۔ یہِ کیٛاہ؟ یِتھَے پٲٹھۍ۔ واریاہ کمزور لیٚج چھِ، ہاں؟ اَہَن، یہِ چھِ واریاہ۔ أمِس چھُ مےٚ باسان پولیو اوسمُت۔ أمِس ہے اوس پولیو۔ یہِ کَتہِ اوٚنُتھ؟ یہِ ما اوٚنُتھ مُشتاقَس نِش؟ اَہَن، نہ، تُہنٛدٮ۪ن کۄکرَن ہے پولیو چھُ آسان۔ یہِ چھِ مےٚ پَتہ۔ میٛانیو نہ، چانے یہِ اوٚن تھوٚو میٛانہِ خٲطرٕ۔ تیٚلہِ کھٮ۪مہٕ بہٕ۔ بِلکُل، کھےٚ، کھےٚ، کھےٚ۔ کر عٲش۔ ہے، ژےٚ کیٛاہ؟ گۄڈٕنٮ۪تھ چھے نہٕ ژےٚ شرم گژھان یَتھ ماہِ رمضانَس منٛز؟ ژٕ وٕچھ۔ شرم، یہِ گژھِ نہٕ وَنُن شرم چھےٚ یِوان، دَپان ٲسۍ بنٛدٕ چھِ بے شرم۔ بنٛدٕ چھِ بے شرم، ژےٚ ہیوٗ، ہاں؟ ؤسِو ترٛٹھ ؤلۍ ؤلۍ۔ آ، روٚٹُن کُس تام؟ یہِ چھُ یِہوٚے جانُن مےٚ۔ ہیلو۔ ہیلو۔ ہے وَنی۔ کوٚر تۄہہِ افطار؟ تَے مےٚ نا یِوان چٲنی دٔری أڑ رَژھ کھٮ۪نہٕ، بہٕ اوسُس نا دُہٕلۍ کھاوان آز۔ ہے، مےٚ پَے چھِ، مےٚ دوٚپ، آز چھِ افطار کوٚرمُت روزدارن سۭتۍ۔ چٲنی دٔری نہٕ، کَتہِ؟ مےٚ نا چھُنہٕ کھٮ۪نَے یِوان کینٛہہ۔ ژےٚ زہرے کَتھ وَٹے، ژےٚ کیٛاہ بوٚرُتھ گٔلِس منٛز؟ نہ، یہِ چھُ مےٚ تھوڑا چھٲتۍ خراب، تَوَے۔ ہے، مےٚ وُڈوو ییٚتہِ نٮ۪صبہٕ محلٕکۍ کۄکَر کھٮ۪تھ۔ وۄنۍ کَر نا کُے کھٔتِو۔ دوٚپمَے، مےٚ ووٚن۔ ہیلو۔ آ، وۄنۍ جانو۔ تُہۍ کیٛاہ کَتھ کَران؟ نہ، یہِ چھُ مےٚ بوے ییٚتٮ۪ن۔ اچھا، ژےٚ ہے نہٕ شرم تہِ أمِس تھی؟ نہ، یہِ چھُ مےٚ لۄکُٹ ہیوٗ بوے، بہٕ چھُس أمِس زیُٹھ۔ اچھا۔ اچھا، تُل بیٚہہ، مےٚ چھےٚ کامہِ رَژھ، ہاں؟ آ، کیٛاہ آو یہِ کھٮ۪نہٕ؟ نہ، چٲنی دٔری کَتہِ چھُم یِوان کھٮ۪نہٕ؟ کِہیٖنۍ نہٕ۔ تُل، تُل، ژَٹ فون، مےٚ چھےٚ کٲم وٕنکٮ۪ن۔ محلُک بُڈو أمۍ، محلُک ییٚتہِ کھٮ۪ن۔ ہے گوٗلۍ، کھٮ۪نہٕ وِزِ کران فون، تۄہہِ دِ مےٚ گۄڈٕ کھٮ۪نہٕ کینٛہہ۔ تِم ما وَنہٕ ہَس بہٕ پوٚز چون، ژےٚ بُڈٲیِتھ تمام یِم تہِ کُنہِ جایہِ وٕنکٮ۪س رٔنِتھ کٔرِتھ ژھُنمُت کانٛہہ چھُ تھوٚمُت۔ رَٹ، رَٹ، کھےٚ ژٕے، نَتہٕ کھَسہِ مےٚ یِرَس تہِ کھَسہِ مےٚ واپسٕے۔ وۄنۍ کھےٚ ژٕے، وۄنۍ کھےٚ ژٕے، وۄنۍ مےٚ تسلہ کٔرِتھ۔ وۄتھ تھوٚد، مےٚ چھِ پھیران پَتہٕ اگر مےٚ برونٛہہ کَنہِ آسہِ کانٛہہ کھٮ۪نہٕ وِزِ۔ ژٕ وۄتھ تھوٚد ییٚتٮ۪ن، لَگَے ؤنِتھ۔ مےٚ چھُنہٕ صُبحٕکۍ پٮ۪ٹھ ترٛیشہِ دام بوٚرمُت ٲسَس منٛز۔ نیر، نیر، تُل، تُل۔ اَنہٕ ژےٚ پَگاہ کۄکُر۔ بہٕ اَتھ جِنڈَس بٔرۍزِ یوٗتاہ، کیٛاہ اَتھ گوٚو سیوٚدُے۔ گوٚو کیٛاہ سا، وۄنۍ چھُ مےٚ وَننَے، آز گوٚو گنٛڈ، آز مۄکلیو۔ بَچو ہو۔ ژٕ وَن مےٚ، ژٕ وَتھ مےٚ ییٚتٮ۪ن تھوٚد، مےٚ چھُے پھیران صحیح۔ تُل، تُل، تُل۔ وَتھ، وَتھ، اَتھ جِنڈَس بٔرۍزِ کیٛاہ، اَتھ گوٚو سیوٚد ٹاس نیرُن۔ نہ، ژٕ نیر۔ گژھُن پاگل یَتھ۔ نہ، یِم تار اوٗرۍ، یِم تار اوٗرۍ، بہٕ نَے کھٮ۪مٕے نہٕ۔ کھٮ۪کھ نا؟ نہ۔ نہ، نہ رَٹ وۄنۍ۔ نہ، بہٕ کھٮ۪مہٕ نہٕ۔ یہِ گژھی ظُلُم۔ یَڈ چھے وَدان، ژٕ وٕچھ۔ نہ، نیر، یہِ چھُ چانہِ قٕسمت اوسمُت، آو یوٚتَن۔ تُل، تُل، تُل۔ ژٕ وٕچھ، کَمہِ آیہِ اوس مےٚ یہِ وٕچھان؟ یہِ اوس بِذٲتی أچھ زاگان، یہِ ترٛایہِ نہٕ واپسٕے۔ پَتہٕ یِیو یٔڈ ؤلۍ ؤلۍ۔ یُتھ مَزٕ آیو مےٚ کھٮ۪نَس، کَتہِ دیُتُن کھٮ۪ن؟ کَرٕ بہٕ کٲم، مےٚ باسان بہٕ تَرٕ اَپور، بہٕ دِمہٕ لیٚجہِ تھَپھ وۄنۍ۔ صحیح چھِ مےٚ پھیران اَمہِ ناجہِ پھٔلیُک، بٔلۍ نِیو أمۍ یہِ۔ اَتہِ لیٚجہِ منٛز تہِ کَتہِ چھُنہٕ کِہیٖنۍ تھوٚمُت؟ گوٚو کوٚت؟ یَتھ یورٕ کیٛاہ کَرٕ بہٕ وۄنۍ؟ اوہ۔ مطلب چھےٚ کَم بۄچھِ۔ تو ژٕ کیٛازِ چھُکھ وَدان ییٚتہِ نَس، ہاں؟ ژےٚ کیٛاہ تیٚلہِ لَگَے؟ نہ، ژےٚ نیوٗتھ مےٚ ناٹہِ پھوٚلُے واپَس۔ ہتا ژےٚ دیُتُتھ، دوٚپُکھ، یہِ تار اَپور کُنہِ پٲٹھۍ۔ وۄنۍ کھیوٚتھا؟ اَدٕ کھٮ۪مہٕ ہا نا، وٕچھ ہا سا تماشہٕ برونٛہہ۔ یو یٔڈ ؤلۍ ؤلۍ گوٚو یو ٹاس۔ درٛایو اَتھ ٹاس ؤلۍ ؤلۍ اَتھ شِکَس۔ اچھا، کر وۄنۍ ژھۄپہٕ ژھُن وۄنۍ بَلاے، ژےٚ چھے یٔڈ مٔکٕر تہٕ اَتھ کیٛاہ، یٔڈ دادِ گژھِ اِنسان خبر کوٚت تہِ۔ یہِ چھِ یٔڈٕے چھِ مارناوان اِنسانَس۔ سونٛچان کیٛاہ کیٛاہ پٮ۪وان کَرُن صُبحٲے، ہاں؟ تَلہ بہٕ کَرٕ أمِس فون۔ تُل کر سُہ۔ صُبحٲے کیٛاہ کیٛاہ چھِ پٮ۪وان اَمہِ یٔڈ ہُنٛد تاوَن۔ ژھۄپہٕ، ژھۄپہٕ، بہٕ کَرٕ أمِس فون، تَلہ ژھۄپہٕ کر۔ گۄڈٕنٮ۪تھ چھُ مےٚ تَران سَمجھی اَکھ چیٖز۔ اگرے روزدار روزان پتہٕ دۄہس کران یِمن جانورن جِگرن کال، سُہ کُس روزدارا گوٚو روز؟ مےٚ تر سمجھ۔ نہ، تیٖژ ہنٕے چھِ۔ تیٖژاہ ہنٕے چھِ۔ بہٕ اوسُس آز دۄہلہِ کھاو چٲنی۔ اہن حظ، پانے پتہ چھے۔ مےٚ پتہ چھے، توے چھِنہ مےٚ چھِ، کۄکر، نہ۔ مان ژٕ کۄکرن ہِنٛدۍ مےٚ چھِ أہنٛز فِکر، بہٕ چھُس دَپان، یہِ چھا روزدار؟ بہٕ کَرٕ أمِس گۄڈٕ فون۔ فون، تٔمِس کر ژٕ فون۔ ہیلو۔ آز پھٕٹراو بہٕ سورُے تارٕ ییٚتی۔ ہیلو۔ دَپ سا روزدار چھکھا، افطار کوٚرتھا؟ ہے روزدار چھکھے؟ اورٕ کَتہِ چھُ مےٚ بیٚہوان؟ ہے اچھا، افطار کوٚر سُہ ژےٚ وۄنۍ؟ ہے کوٚرُتھ؟ آ۔ اچھا وَلہٕ ٹھیٖک چھُ، تیٚلہِ کَرے بہٕ ژےٚ وُنۍ فون۔ تہٕ ؤسِو ترٛٹھ۔ نہ، أمۍ کوٚرمُت چھُ افطار۔ افطار کوٚرنو؟ اہن مےٚ ٲدۍ وٕچھ، أمۍ کَرے سُلے آز۔ نہ، کَتہِ وٕچھ تَن؟ 1 بجہِ وٕچھ مےٚ أتھۍ ژٕ ؤتِس پٮ۪ٹھ کیلہٕ بیٚیہِ ہٮ۪نٛد وٮ۪نٛد کھٮ۪وان۔ تَوَے مےٚ ٲسۍ یَپٲرۍ تِم برٛٲرۍ ؤتھمٕتۍ، ژےٚ ووٚننَے اَپُز بہٕ چھُسَے روزان۔ وۄنۍ سا ترٛٹھ ؤلِو۔ نہ، پوٚز چھُے، بہٕ دَپَکھ وۄنۍ کیٛازِ؟ دۄہلہِ کھاو روزُن، بیٚیہِ پَتہٕ بیٚکِس وَنُن اَپُز بہٕ چھُسَے روزان۔ نہ، دَپَکھ وۄنۍ کیٛازِ؟ أمۍ ما کوٚر مےٚ فون کینٛہہ، اگر یہِ روزدار آسہِ ہا، تیٚلہِ کَرِ ہا مےٚ یہِ فون۔ اہن، تہِ حظ چھِ مےٚ پَتہ، مگر اَکھ چیٖز چھُنہ۔ ہتا سُن ژٕ وَن بَلاے۔ ووٚننَے مےٚ ٹار توٚتنٕے، بہٕ اوسَے روزدار دُہہ کِس دۄہَس۔ مےٚ وٕچھ یہِ کیلہٕ کھٮ۪وان ژٕ ؤتِس پٮ۪ٹھ، مُلُک اوس أمِس نیٚبرٕ کَنۍ وٕچھان تماشہٕ، ژٕ وٕچھ یہِ کِتھ پٲٹھۍ چھِ کھٮ۪وان کیلہٕ سٮ۪مٕژ سڑکہِ۔ نہ، یِم چھِ آسان یِتھَے، بہٕ کَرَے کٲم، ژٕ وَن بَلاے، تہٕ اَسہِ کیٛاہ اَتھ سۭتۍ؟ اَمیُک سزا چھُ دِوان اللہ تعالیٰ پانَے، بہٕ نیرٕ۔ تُل بیٚہہ وۄنۍ ژٕ۔ یِتھ پٲٹھۍ ژےٚ دیُت مےٚ آز پھَٹھ نایو تۄہہِ شِکَس۔